السلام علیکم ورحمۃ اللہ۔ ییٚمہِ ساتہٕ أسۍ نماز پرنہٕ خٲطرٕ مسجد پاکس منٛز گژھان چھِ، ییٚمہِ ساتہٕ امام صٲب قرات چھُ شروع کران، پٔتۍ کِنۍ چھِ بعض افراد آسان، تِم چھِ پانس سۭتی آسان پٔتۍ کِنۍ پران۔ حالانکہ مسلہٕ چھُ یہِ کہِ ییٚمہِ ساتہٕ امام صٲب تکبیر تحریمہ ونہِ، یعنی اللہ اکبر ییٚمہِ ساتہٕ امام صٲبن ووٚن، یِم پٔتۍ کِنۍ مقتدی آسن، تِمن تہِ چھُ ضروٗری ونُن اللہ اکبر۔ تِم گژھن پانہٕ کم از کم بوزٕنۍ۔ امہِ پتہٕ چھِ آسان مقتدیس ثنا شروع کرٕنۍ۔ ثنا ییٚمہِ ساتہٕ یہِ شروع کرِ، امہِ پتہٕ چھِ أمِس خاموشی بالکل اختیار کرٕنۍ۔ أمِس چھُنہٕ وۄنۍ قرات آسان بالکل کرٕنۍ کِہیٖنۍ، تِکیازِ امام صٲبٕنۍ قرات چھِ آسان، سۄ چھِ آسان مقتدین ہٕنٛز قرات تہِ۔ حنفی مسلک چھُ یِہوٚے کہِ پٔتۍ کِنۍ چھُنہٕ آسان نہ سورہ فاتحہ پرُن، نہ چھُ آسان کانٛہہ سورہ پرُن، تِکیازِ امام صٲب چھُ پران۔ باقٕے رکوعس منٛز سجدٕ زٕ چھِ آسان، تشہد چھُ آسان، سلام چھِ آسان پھیرٕنۍ، تِم چھِ آسان پرٕنۍ، لیکن قرات چھَنہٕ آسان کرٕنۍ کینٛہہ۔